اَسَلامُ علیکُم، ویلکَم چھُ تُہُنٛد بیٚیہِ اَکہِ پھِرِ سانہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، یَتھ ناو چھُ کُکِنٛگ وِتھ اَسما۔ آز بَناوو أسۍ کاجوٗ دہی چِکَن۔ ویٖڈیو وٕچھزیو اٮ۪نٛڈَس تام تہٕ کمٮ۪نٛٹ بۄکسَس منٛز دیٖزیو اَسہِ پَنُن فیٖڈ بیک۔ چلو أسۍ کَرو وۄنۍ أزیُک ویٖڈیو سٹاٹ۔ ویٖڈیو سٹاٹ کَرنہٕ برٛونٛٹھ، اگر تُہۍ سانہِ چَنلہِ پٮ۪ٹھ گۄڈنِکۍ پھِرِ وِزِٹ چھُو کَران، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سَبَسکرایب۔ یہِ ریسِپی بَناونہٕ خٲطرٕ نیوٗ اَسہِ ییٚتٮ۪س چِکَن۔ اَتھ چِکنَس دِمو أسۍ یِم کَٹٕس۔ وۄنۍ کَرو أسۍ یہِ میرِنیٹ۔ میرِنیشنہٕ خٲطرٕ ترٛٲے اَسہِ اَتھ لیٚدرِ چَمچہِ 1/2، مَرژٕوانٛگَن چَمچہِ 1/2، نُنہٕ چَمچہِ 1/2، دانہِ وَل پاوڈَر چَمچہِ 1، بٲدیان پاوڈَر چَمچہِ 1، بیٚیہِ ترٛوو اَسہِ اَمہِ مٔزیٖد اَتھ گرم مصالا پاوڈَر۔ وۄنۍ کَرو أسۍ اَتھ یہِ زام دۄد اٮ۪ڈ۔ پرٛاپَرلی کَرو أسۍ یہِ اَتھٕ سۭتۍ مِکٕس۔ یہِ گوٚو پرٛاپَرلی مِکٕس تہٕ تھاوو أسۍ وۄنۍ یہِ 2 گَنٹَن فِرٛجَس منٛز یوٚتام یہِ میرِنیٹ گژھِ۔ یَپٲرۍ نیوٗ اَسہِ یَتھ تایہِ پٮ۪ٹھ یہِ گٮ۪و۔ اَتھ منٛز کَرو أسۍ یِم کاجوٗ اٮ۪ڈ تہٕ یِم کَرہوکھ أسۍ پرٛاپَرلی روسٹ۔ یِم گٔے پرٛاپَرلی روسٹ، أسۍ کَرہوکھ وۄنۍ یِم گرٛایِنٛڈ۔ یَپٲرۍ نی اَسہِ یِم گَنٛڈٕ 3/4، یِم کَرو أسۍ تھِنلی سلایِس۔ روہنَس تہِ کَرو أسۍ نیُک نیُک۔ بانَس منٛز کوٚر اَسہِ تیٖل اٮ۪ڈ۔ اَتھ منٛز کَرو أسۍ یہِ چِکَن اٮ۪ڈ یُس اَسہِ میرِنیشنہٕ خٲطرٕ اوس 2 گَنٹَن تھوٚمُت۔ ییٚتٮ۪س کَرو أسۍ وۄنۍ اَتھ یِم گَنٛڈٕ تہٕ رۄہَن اٮ۪ڈ۔ تھاوو لِڈ سۭتۍ کَوَر کٔرِتھ تہٕ پرٛارو 15-20 مِنَٹ یوٚتامَتھ یِم گَنٛڈٕ تہٕ رۄہَن اَتھ سۭتۍ پرٛاپَرلی مِکٕس گژھن۔ ییٚتٮ۪س ترٛاوو أسۍ وۄنۍ یَتھ لیٚدرِ چَمچہِ 1/2، مَرژٕوانٛگَن چَمچہِ 1/2، دانہِ وَل پاوڈَر چَمچہِ، بٲدیان پاوڈَر چَمچہِ، نُنہٕ چَمچہِ 1 تہٕ گرم مصالا پاوڈَر چَمچہِ 1۔ بیٚیہِ ترٛٲو اَسہِ اَتھ بٔڑٕ ٲل 1 تہٕ سَبٕز ٲل 2، رۄنٛگ 2، دالچیٖن تہٕ ثوبُت زیوٗر۔ وۄنۍ کَرو أسۍ اَصٕل پٲٹھۍ مِکٕس یِم مصالہٕ اَتھ چِکنَس سۭتۍ۔ تھاوو لِڈ سۭتۍ کَوَر کٔرِتھ تہٕ پرٛارو مٔزیٖد 1/2 گَنٹہٕ۔ ییٚتٮ۪س کَرو أسۍ وۄنۍ اَتھ یہِ کاجوٗ پیسٹ اٮ۪ڈ۔ یہِ تہِ کَرو أسۍ پرٛاپَرلی مِکٕس۔ تھاوو بیٚیہِ لِڈ سۭتۍ کَوَر کٔرِتھ تہٕ مٔزیٖد پرٛارو 5 مِنَٹ۔ 5 مِنَٹ بعد تُل اَسہِ اَتھ ڈَکَن تھوٚد۔ ییٚتٮ۪س ترٛاوو وۄنۍ أسۍ اَتھ یہِ میتھ۔ سون یہِ کاجوٗ دہی چِکَن چھُ بِلکُل تیارۄنۍ۔
وۄنۍ والو أسۍ یہِ بانہٕ اَمہِ پٮ۪ٹھ پَتھر، کَرو سٔرٕو یَتھ بَتَس سۭتۍ. وۄنۍ اگر تۄہہِ کُنہِ تہِ لِحاظ سون أزیُک یہِ ویٖڈیو پَسنٛد آوٕ، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سَبَسکرایب، ویٖڈیو کٔرۍزیو لایِک تہٕ شِیَر، تہٕ کمٮ۪نٛٹ بۄکسَس منٛز دیٖزیو اَسہِ پَنُن فیٖڈ بیک. اللہ حافِظ.